مقدم حج 2023 کِس سلسلس منٛز حج ہاؤس سرینگر آیہِ میٹنگ کرنہٕ۔ کشمیر حج کمیٹیٕچ چیئرپرسن سفینہ بیگ تہٕ بیٚیہِ سرینگر ایئرپورٹ اتھارٹیٕکۍ افسران، سرینگر ضلع انتظامیہ، بڈگام افسران تہٕ امہِ علاوٕ ٲسۍ سیکورٹی افسران اتھ میٹنگ منٛز موجود۔ میٹنگ منٛز آو تیارین ہُنٛد جٲیزٕ ہینہٕ۔ عازمینن خٲطرٕ تمام سہولت تہٕ پریشٲنی روٚستُے روانگی متعلق آیہِ کتھ باتھ کرنہٕ۔ واضح کرو زِ 7 جوٗن ییہِ سرینگر ایئرپورٹ پٮ۪ٹھ عازمین حجُک گۄڈٕنیُک قٲفلہٕ روانہٕ کرنہٕ۔ سٲنۍ نُمٲیندٕ عابد چھِ براہ راست وٕنکیٚس اَسہِ سۭتۍ جُڑیمٕتۍ۔ عابد، أزکہِ میٹنگ حوالہٕ دِیِو اَسہِ جانکٲری، کیٛاہ کیٛاہ کتھ آیہِ اتھ میٹنگ منٛز کرنہٕ؟ بِلکُل منازہ، یِتھ کٔنۍ تۄہہِ پَے چھِ، کٔشیٖرِ پٮ۪ٹھ، یعنی سرینگر ایئرپورٹ پٮ۪ٹھ 7 جوٗن نیرِ گۄڈٕنِچ پرواز، عازمین حج گژھن روانہ حج خٲطرٕ، تہٕ یِمن عازمینن پوٗرٕ طرح فیسلٹی فراہم کرنہٕ خٲطرٕ، کانٛہہ تہِ پریشٲنی یِمن گژھِ نہٕ پیش یِنۍ، تَتھ خٲطرٕ آیہِ یہِ بات چیٖت کرنہٕ۔ کیٛازِکہِ تۄہہِ چھو پَے، گُزشتہ برس، پٔتمہِ ؤریہِ ییٚلہِ عازمین حج حج ہاؤسس گٔے جمع، تَتہِ ٲسۍ سکریننگ آمٕژ ٹیٖم لاگنہٕ ایئرپورٹ اتھارٹی ہٕنٛدِ طرفہٕ، تٔتی گٔے بیگ وغیرہ چیک۔ تَتٮ۪ن ییٚلہِ بیگ گٔے چیک، عازمین تُلِکھ تَتہِ پٮ۪ٹھ، نِیَکھ تِم گاڑٮ۪ن منٛز ایئرپورٹ، مگر ایئرپورٹ گٔے بیٚیہِ لَٹہِ چیک۔ ییٚمہِ لَٹہِ یہِ کَتھ گژھِ نہٕ بیٚیہِ گژھٕنۍ کِہیٖنۍ، یِتھ کٔنۍ گژھِ نہٕ عازمینَن پریشٲنی گژھنہٕ کِہیٖنۍ۔ اَتھ پٮ۪ٹھ آیہِ خصوٗصی بات چیٖت کرنہٕ۔ اگرے حج ہاؤسٕے چھِ سکریننگ گژھان، بیگیج گٔے چیک، اَتٮ۪ن اگر تِم سیٖل گٔے، تَمہِ پَتہٕ گژھن نہٕ یِم واپَس یِن ایئرپورٹ کھولنہٕ کِہیٖنۍ، ایئرپورٹ گژھِ نہٕ واپَس چیکنگ گژھٕنۍ کِہیٖنۍ۔ تہٕ یِم کَتھ گٔے اَتھ منٛز، یا عازمینَن حج ہاؤسہٕ پٮ۪ٹھ ایئرپورٹ تامَتھ کانٛہہ تہِ دِقت گژھِ نہٕ یِنۍ، یا پَتہٕ جِدہَس منٛز کانٛہہ تہِ دِقت گژھِ نہٕ یِنۍ، تَتھ خٲطرٕ ٲسۍ اَتٮ۪ن افسران، تِمو کٔر بات چیٖت۔ یِتھ کٔنۍ تۄہہِ پَے آسہِ، یۄہَس چھُ 10 ؤہٕرۍ پَتہٕ کٔشیٖر، سرینگر ایئرپورٹ پٮ۪ٹھ وَتھِ فلایٹ، یہِ گژھِ سیوٚدُے جِدہ۔ تہٕ یِمَن یُس احرام چھُ، تِم تہِ ووٚنُکھ عازمینَن، سُہ تُلۍزیو تُہۍ سۭتی، سُہ تھٲیزیو بیگیجَس منٛز، تہٕ تور وٲتِتھ تِمَن چھُ احرام، نَتہٕ ٲسۍ یِمَن وایا دہلی پٮ۪وان گژھُن، تہٕ ییٚمہِ لَٹہِ گژھن یِم ڈایریکٹلی ییٚتہِ پٮ۪ٹھ جِدہ تامَتھ۔ حالانکہِ یِتھ کٔنۍ تۄہہِ پَے چھُ، حج ہاؤسہٕ پٮ۪ٹھ ایئرپورٹ تام یِمَن عازمینَن چھِ نِوان گاڑِ منٛز، SRTC team اوس آمُت۔